مقصدٕچ کَتھ چھو، أسۍ ہاوہو تۄہہِ آز کٔشیٖرِ ہٕنٛدٮ۪ن لُکَن ہٕنٛدۍ ترٛےٚ بٕتھۍ۔ پٔکِو وٕچھِو ویٖڈیو۔ نوجوانو، اکہِ دۄہ حظ چھُ۔ اے خۄدایا، اسلام، اسلام، اسلام۔ نہ، ژٕ دِ نظر، MLA چھا کِنہٕ کتھ؟ اوا، طوطہٕ سٕنٛدۍ پٲٹھۍ چھُ بولان، دَپان سڑکہِ دِیٖز تھرماکول، یتھ چھِ دوبہٕ بنیمٕتۍ۔ تھرماکول ناو تارکولو۔ روٗز سڑکن ہٕنٛز کتھ، سڑکہٕ دِمہٕ بہٕ بھرپوٗر۔ ضرور، ضرور، ضرور۔ روٗز بجلی ہٕنٛز کتھ، بجلی روزِ 24 گھنٹہٕ۔ ضرور، ضرور۔ زینہِ کُس؟ گُلہٕ ربٲڑۍ۔ زینہِ کُس؟ گُلہٕ منتری۔ زینہِ کُس؟ گُلہٕ منتری۔ یہِ ہا بنیو منتری، ربٲڑۍ مو ووٚن، یہِ ہا چھُ ریژھٕے۔ زینہِ کُس؟ گُلہٕ منتری۔ ہارِ کُس؟ گُلہٕ منتری۔ اسد۔ یہِ ہا ماری۔ یہِ ہا ماری وۄنۍ۔ اسد منتری یو ہارِ۔ اسد منتری۔ ہارِ کُس؟ اسد منتری۔ بیکلا، مےٚ پیٚتن آزٲدی موٗجوٗب خوٗن پنُن دیُن۔ یہِ چھُ اَسہِ پنُن حق۔ اَتھ پٮ۪ٹھ ہسا چھُ اَسہِ بایا، اگر اَسہِ پنُن خوٗن تہِ پیٚیہِ، اَسہِ چھُ خوٗن تہِ دیُن۔ اہن، دیُن۔ تِکیٛازِ یہِ چھُ اَسہِ حق پنُن۔ آ، صحیح، أسۍ حظ چھِ صحیح۔ ظُلمس منٛز آمٕتۍ ہٮ۪نہٕ۔ اَسہِ حظ چھُ اہل عیال لٔگۍ نہٕ میون، مگر آزٲدی چھِ نِنۍ۔ یہِ چھُ ضروٗری سانہِ خٲطرٕ۔ بِلکُل۔ آزٲدی چھِ ضروٗری۔ أسۍ چھِ آزٲدی دِنۍ کرٛٮ۪کہٕ۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ تکبیر۔ اللہ اکبر۔ ہم کیا چاہتے۔ ہاے میانہِ خۄدایا، کرتن وۄنۍ یہِ کٔشیٖر اَمہِ ظُلمہٕ نِش آزاد، کیٛاہ کرو؟ میانہِ خۄدایا۔ اے میانہِ خۄدایہِ، نو میون مولٕے اوس نیک، أمِسٕے اوس یہِ یَتھ گردٕنۍ دیُن۔ وۄتھ وول، بہٕ ہا نِمَتھ ٹیٖس کرناونہِ یَتھ گردٕنۍ، یہِ کٔمۍ اوٚن؟ پھِر تھُر، یہِ کِتھو کَے؟ تَم پیٚیو کاسٹمر پتھر پیٚو، پھُٹیو کٲڑ، پھُٹیو کٲڑ۔ کیٛاہ گوس، کیٛاہ دٔلیٖل، کیٛاہ چھے؟ سُہ اوسمُت یَپٲرۍ۔ یہِ کیٛاہ کَریا؟ ژےٚ چھُے نہٕ پٔتۍ کِنۍ کالرٕے تہٕ سُہ چھُ ژےٚ اوسمُت بٕتھِ۔ کالرا گوٚو دُشمنن تہٕ بدکھن۔ تو کالرو۔ گوٚو چھُم نا ییٚکے۔ اَدٕ برونٛٹھ کِنۍ کَتھ چھُکھ تھوٚمُت؟ مےٚ پٔتۍ کِنۍ گوٚو پھرٛٹھ، مےٚ دوٚپ مالِس چھِ گردن گٔمٕژ ویسٹ انڈیز کُن۔ مےٚ ناو گژھِ گردن آسہِ وٲے۔ ژٕ أزکہِ پٮ۪ٹھ رِوٲرسٕے یوت پکان۔ رِوٲرسٕے یوت، کٲڑ ژھٕنے پھٕٹرٲوِتھ، وَن کیٛاہ دٔلیٖل چھے؟ ہتو بہٕ آوُس یہِ مشورٕ پرٛژھنہِ۔ وٕچھِو، ژٕ چھُکھ مولوِیَن پتہٕ پتہٕ۔ اَوا۔ وٕچھِو، ژےٚ ہیوٗ کُس اور ٹوپہِ پٮ۪ٹھ ٹوپۍ نوٚو۔ کٕہٕنۍ نہٕ، کٕہٕنۍ نہٕ۔ یہِ گوٚو بڑیو عٲلمو منٛز۔ اَوا، اَوا۔ بہٕ چھُس آزٲدی سۭتۍ یِمن پتہٕ پتہٕ۔ ہاو۔ چھا؟ اَوا۔ وٕچھِو، ہۄتھ منٛز تہِ ہا گوٚژھ سیاستس منٛز اکھ آسُن۔ أسۍ ہو کرو کٲم۔ أسۍ ہو تُلہون کانٛہہ سیاستس منٛز، دِمہون دٲرِتھ۔ ناو، یہِ ہو گژھِ غلط۔ ہتو، کیٛاہ گوٚوُے ژےٚ بیکلا؟ تُلہون نہٕ مِمہٕ کھٔر؟ مِمہٕ کھٔر تُلہون، ترٛاوہون پنچایت الیکشنس۔ تو پنچایت الیکشنس ہے چھُ پوٚز کتھ۔ ژےٚ مو دیُتنو ماجہِ یتیٖم گژھکھ، از تام ٲسۍ گژھان مٲلۍ یتیٖم، ژٕ گژھکھ ماجہِ یتیٖم۔ بیکلا تھپھ چھُ، اگر تورے گوٚو پگاہ کینٛہہ، ژھٕنی کُنہِ جایہِ سڑکہِ کُلی لٲگۍ تہٕ نی۔ ہاو۔ سُہ چھُ یو کم۔ ژٕ مےٚ ہُتھ کٔنۍ رنٛگُر شوٗبٮ۪کھ بیکلا۔ تیٚلہِ کیٛاہ کرو؟ أسۍ کرو کٲم، مِمہٕ کھٔرِ دِمو دٲرِتھ فارم، سۄ ترٛاوہون أمِس بیٚیہِ پنچایت الیکشنس۔ مگر وۄنۍ زِ ناو کٲنٛسہِ دٔپۍزٮ۪کھ مٲلِس چھَنہٕ پَیی، یہِ نہٕ مے کَرٮ۪کھ کٲٹھۍ، دَپٮ۪کھ مٲلی بۄن۔ نو، چون کتہِ وَنہوکھ بیکلا، ژےٚ کیٛاہ گوٚوُے؟ ٹھیٖک چھو؟ نہ لگیا ژےٚ اَتھ سرمہٕ ٹِٹوٲرِس، بہٕ نیرے۔ وۄتھ نیر، وۄتھ نیر ییٚتٮ۪ن دفعہ گژھٕ۔ ہاے میانہِ خۄدایا، کیٛاہ گوٚو یَتھ کٔشیٖرِ؟ مےٚ تہِ چھُ باسان بہٕ تہِ ژھٕنہٕ سیاستس منٛزٕے ووٹھ۔ تو ڈُلہٕ ہا گٔیاکھ، چوکہٕ ہا گٔیاکھ۔ کوٚت چھُکھ دَوان؟ بہٕ ہا درٛاس بازر تام۔ کیٛاہ ہو دٔلیٖل، ژےٚ کۄس ہو پارٹی کٔرمٕژ آز جویِن؟ کیٛاہ پارٹی؟ نو، مےٚ بوٗز کیٛاہ تام، ژےٚ چھَتھ پارٹی کٔرمٕژ کیٛاہ تام جویِن۔ ناو بیکلا۔ تو، ژےٚ مےٚ اوترٕ وٕچھُکھ مولوی اوس أکِس جایہِ، ژٕ اوسُکھ برونٛٹھ برونٛٹھ۔ دوٚیمہِ دۄہ وٕچھُم سیاست گاو اوس أکِس جایہِ، ژٕ اوسُکھ برونٛٹھ برونٛٹھ۔ ترٛیٚیمہِ دۄہ وٕچھُم آزٲدی، ژٕ اوسُکھ برونٛٹھ برونٛٹھ۔ چھُکھ کَتھو سۭتۍ؟ بیکلا، یہِ ہاو چھُ کٔشیٖر، ییٚتہِ یُکُن ژٔر تُکنُے رٮ۪کھ۔ اچھا۔ بوٗزتھا، یہِ چھُ ووٚنمُت پرٛانیو، دَپان، ییٚتٮ۪تھ أسۍ رۄپَے بَن تو تَتھ أسۍ لارو، أسۍ کَتھ پرٛارو رٮ۪تہٕ وادَن۔ اگر أسۍ چلی تَے اَتھٕ تہِ دارو، أسۍ کَتھ پرٛارو رٮ۪تہٕ وادَن۔ بِلکُل کَتھ چھِ یِہوٚے، ییٚتہِ گٔژھ آسٕنۍ بۄچھِ گُن زان چھُ تُکُن تہِ پھسٲیِتھ، پَگاہ زَن گوٚو تورَے کینٛہہ تہٕ تُکنُے أسۍ۔ نو، تیٚلہِ کَتھ چھِو لُکَن دِوان دھوکہٕ؟ تُہی ہی نفر چھِنہ ییٚتہِ لُکَن دِوان دھوکہٕ۔ مےٚ ہی ناو، یِم پٮ۪ٹھٕ چھِو، یِم اوترٕ اورٕ ژٔلوٕ، سۄ ییٚتہِ آزٲدی پسنٛد یِم ژٔلوٕ گٔیوٕ سیاستس منٛز، تِمن ؤنِو نہٕ کینٛہہ۔ نو، مےٚ زَنَے مےٚ کوٚر۔ تیٚلہِ کَتھ روٚٹتھس مےٚ ییٚتہِ سڑکہِ منٛز؟ بہٕ آسہٕ سٹایل تھاوان، کَتھ چھُکھ اورٕ یورٕ ڈلان؟ ہتو، ژٕ وَن تہٕ مےٚ اکھ چیٖز، مےٚ ناو توٚر اکھ چیٖز کٔشیٖرِ ہِنٛدٮ۪ن ہُنٛد فِکرِ۔ ہتو، آسان چھِ MLA، لُکھ چھِ آسان توٗرۍ۔ آسان چھُ مولوی، لُکھ آسان توٗرۍ۔ آسان چھِ یہِ ہسا یہِ سیاست گاو تہٕ لُکھ چھِ آسان توٗرۍ۔ یہِ ہا بیوٗٹھٕے الہٕ گۄپلہٕ۔ نہ، ووٗٹھے ژوٚٹُکھ۔ مےٚ ناو تران فِکری، یہِ کیٛاہ دٔلیٖل؟ تو بیکلا، کٔشیٖرِ ہِنٛدٮ۪ن چھُ، یِمن چھَنہ پَے۔ ہورَے زَن گوٚو پگاہ دَرٕ توٗرۍ، یورَے زَن گوٚو دَرٕ یوٗرۍ۔ وۄنۍ کَتھو سۭتۍ چھُکھ؟ بہٕ ہاو چھُس ترٛٮ۪شوَنہِ سۭتۍ۔ ہاو، بِلکُل۔ مےٚ تہِ تُل تو اوَر لوڈَس۔ تَتہِ ناو چھےٚ جایی تو۔ نیرٕ گژھٕ ییٚتٮ۪ن دفعہ۔ تھپھ ہا چھُکھ وَنان۔ نیرٕ ییٚتٮ۪ن۔ بہٕ ہا گوٚس وۄنۍ اَڑٕ کُل۔ ہتو، ہتو، کیٛاہ گوٚو؟ وۄتھ تھوٚد، وۄتھ تھوٚد، ژٕ کیٛاہ حظ یہِ ماجہِ ہُنٛد الیکشن، ماجہِ ہُنٛد الیکشن۔ وۄتھ تُل، پَتہٕ وۄنۍ وۄتھ، پَکو، پَکو، مےٚ ہا ترٛٲو کَسٲے کٲم أتھی۔ وعلیکُم تو چمکے پانڈیا۔ اَتہِ چھُے مول۔ نو مولٕے نَے چھُ نوٚن۔ مےٚ ہا دوٚپ بہٕ کھٮ۪مہٕ بَتہٕ ڈنٛگ تُہٕنٛدِ۔ تٔمِس مو لٲگہِ کرٛیٖس کُنہِ جایہِ، ماجہِ چھُ وُنہِ زیننَے۔ تو کرٛٮ۪کہٕ ہاو۔ تو کرٛٮ۪کٕچ گژھو، مول ہو پووُکھ کتہِ تام۔ اَز چھُ لگیو گوٚمُت۔ تو وۄتھ نظر دِمو، یِمو چھِ گژھان ہورٕ بالن کرٛٮ۪کہٕ۔ وۄتھ، وۄتھ۔ بلاے زنانہِ تہِ زیُن الیکشن، خوشی کے ناطے چھُ ڈسکو پہرا بنان۔ تُتک، تُتک، تُت یا، ہے جمالو۔ ژھٕن سُہ بلاے، مےٚ زن پیوٚو تقریر کُنہِ جایہِ کرُن، بہٕ تھاوٕ ٹایم۔ اگر سڑکہٕ چھِ، تِمن چھُ دوبہٕ دِتھ، میٲنۍ کٲم گٔے میٚژ ترٛاوٕنۍ۔ اگر زن لُکن چھِنہٕ پلو، میٲنۍ کٲم گٔے پلو دِنۍ۔ بیٚیہِ کیٛاہ ہٮ۪کہٕ بہٕ؟ پکھ جلدی، پکھ جلدی۔ وُنہِ چھُ ماجہِ زیننَے، بہٕ تھاو بِہارِ وٕچھا ییٚتہِ کیٛاہ ڈیرٕ ترٛوومُت۔ تو، یہِ چھُے مول تو۔ سُہ نَے اوس نہٕ یوٗت رُت۔ مول، مول۔ بہٕ دِمہٕ لیٹریٖن، بہٕ دِمہٕ لیٹریٖن۔ سڑکہٕ دِمہٕ بہٕ، سڑکہٕ دِمہٕ بہٕ۔ کیٛاہ گوٚو؟ بہٕ دِمہٕ لیٹریٖن، بہٕ دِمہٕ سڑکہٕ۔ ژےٚ کیٛاہ گوٚوُے؟ ژےٚ کیٛاہ گوٚوُے؟ بہٕ دِمہٕ لیٹریٖن، بہٕ دِمہٕ سڑکہٕ۔ ژٕ کُس چھُکھ؟ یہِ چھُے مولو نیٚچوٗ۔ گٔیو ییٚتِکۍ MLA، گٔیو ییٚتِکۍ MLA۔ پَتہٕ چھُو نہٕ پرٛزناونٕے۔ تِم نا ٲسۍ باقیَن پرٛزناوان، ژٕ نَے نیٚچوٗ چھُکھ پرٛزناوان سۄرمہٕ سٕنٛدِ۔ ژٕ چھُکھ مےٚ نیٚچوٗ؟ مےٚ ہا دوٚپ، یہِ چھُ خبر کُس۔ ژٕ کُس چھُکھ؟ بہٕ حظ چھُس رمکساے، رمکساے۔ ہاو۔ یہِ زانہِ ہن نہ ژٕ۔ نو، بہٕ نَے زاننٕے۔ ژےٚ کیٛاہ سا چھےٚ یاداشت گٔمٕژ؟ ژٕ کیٛاہ کران اوسُکھ ییٚتٮ۪ن؟ بہٕ کھٔتیٛاس ہور ڈایسَس پٮ۪ٹھ، مےٚ دوٚپ، بہٕ دِمہٕ تقریٖر دٲرِتھ۔ مےٚ دوٚپ، بہٕ دِوے زنانہِ زَن نیوٗس کُنہِ دۄہ پانَس سۭتۍ۔ تَتہِ دِتُکھ ڈایسَنٕے ژٕے بۄن کُن دٲرِتھ، نا؟ رٮ۪کہٕ چار جوڑا چھُنو پٮ۪وان دِنۍ تۄہہِ، رٮ۪کہٕ چارو۔ لیکچرو، لیکچر۔ اچھا، لیکچر جوڑا چھُنو پٮ۪وان دِنۍ۔ مےٚ دوٚپ، تی بہٕ دِمہٕ رٮ۪کہٕ چار جوڑا تٔتنٕے، پَتہٕ بہٕ گوس بۄن۔ ژےٚ کَتھ چھُے ہیٚچھُن؟ سُہ ہاو چھُ موج کران أنٛدرٕ کَنۍ پرٛٮ۪کٹِس بیکلا۔ تٔمۍ واجہِ لبہٕ أنٛدرٕ کَنۍ۔ ہاو۔ اَدٕ؟ زٲیِل بوٚڑ مہ ژھٕنُن تُلِتھ تَتھ۔ ییٚمِس چھے بَتٕچ فِکر، زٲیِل بوٚڑ مہ تُلُن لبن۔ تو زٲیِل بوٚڑ کوٚت تُلہِ بیکلا، سُہ ہاو چھُ تِتھۍ رٕتۍ پٲٹھۍ کران تقریٖر۔ او نا، بَتہٕ کھٮ۪مو ؤتھِو۔ مےٚ کھیٛانٲیِو بَتہٕ۔ دَتہٕ گٔیہِ یہِ سٲری، کیٛاہ چھُ لٔگِتھ پَتہٕ؟ زیُن وَے۔ اَتھ کیٛاہ ژھٕن بَلاے؟ وَن کیٛاہ دٔلیٖل چھے؟ پَکھ یِکُن بیٚہہ پَتھر، وَلو۔ بیکلٲے جی نا ٲسۍ نہٕ یِژھ کران تو۔ کیٛاہ حظ یہِ؟ ژٕ اوسُکھ راتھ تام مولوِیَن پَتہٕ پَتہٕ پھیران، اورٕ یِم وٕچھنہِ تِمن ژھٕنی تھۄکہٕ۔ بوزتھا، زیادَے چھُ گژھان پَتہٕ اورٕ رٮ۪س۔ نا، مےٚ دِژاے ٹرٛاے، مےٚ دوٚپ وۄنۍ زنانہِ زیُن، مےٚ تہِ زَن پیوٚو کُنہِ جایہِ دیُن۔ ٹرٛاے دِژایَتھ۔ السلام علیکم۔ کیا چاہتے؟ وعلیکم السلام۔ مےٚ حظ چھِ پتہ تُہۍ کیٛاہ چھِو أنٛدٕرۍ أنٛدٕرۍ۔ ژٕ مہٕ لاگ یہِ ہم کیا چاہتے، بہٕ زانہو اصل پٲٹھۍ۔ بوٗزوا؟ وۄنۍ دٔپِو تُہۍ یا مُبارکس، بہٕ آسہٕ نہٕ مُبارکس کینٛہہ، بہٕ آسہو ودنہِ۔ خبر کیٛازِ؟ نہ، یِژھ کٲم کیٛازِ کٔروٕ؟ کیٛاہ حظ یِژھ کٲم؟ نو، تُہۍ کتھ ٲسوٕ سۄ سیوٚد تہٕ سادٕ چھِ بِچٲر تُہٕنٛز سۄ موج۔ تُہۍ کتھ اوسوٕ سۄ الیکشنس تُلٕنۍ؟ تو ژےٚ کتھ ٲسٕے زنان تُلٕنۍ؟ وۄنۍ کیٛاہ؟ سیوٚد سادٕ یہِ ہاو۔ یہِ چھُنہٕ آسان مولوِیَن سۭتۍ۔ راتھ چھُس بہٕ وٕچھان فیس بُکَس أمۍ کھولمُت، in an open relationship with Khan Tamanna and Rasna with 14 others. تِمو کَرے ٹیگ مےٚ، مےٚ کَتہِ ٲس پَے تَتہِ گژھِ تیوٗت ہما شُما۔ تو أمِس ہو پیٚیہِ تیٖژٕ ہاو، تیٖژٕ۔ أمِس ہو آز بۄہرٮ۪ن منٛز۔ بیٚیہِ چھُ کران مول منٛدچھٲوتھا سۄ پرٛٮ۪تھ کُنہِ جایہِ؟ تۄہہِ ییٚلہِ وۄنۍ یہِ کٲشُر چھُ، کٲشُر چھُ، تیٚلہِ کٔمِس ترٛٲیِو میٛانہِ زنانہِ ووٹ؟ اَہن، یہِ ما آیہِ آسمان ؤسِتھ؟ آسمان آیا ؤسِتھ؟ نا، تیٖژہن تہِ چھِ پوٚز، مےٚ حظ چھُ پتہ، أسۍ مےٚ أنیا گرِ یِم ووٹ، نہ ژٕ دِ مےٚ جواب، میٛانہِ کَتھِ جواب۔ مگر وۄنۍ پھٹی رگ، مےٚ کھسٮ۪کھ ذِمہٕ۔ ما گوٚو، آرام سان بوز۔ مےٚ کریٛاو نیٚچوٗ پرٛزناونَس تہِ اِنکارٕے۔ مےٚ ہاو چھُ پوٗرٕ پتہ۔ ییٚتہِ چھُ لُکھٕے بے ایمان۔ تیٚلہِ کٔمۍ ترٛٲے ووٹ؟ اَسہِ تُل اَتہِ بے ایمٲنی فٲیدٕ۔ بِلکُل، بِلکُل۔ دَپ، تُہۍ تُلوٕ کٔشیٖرِ ہِنٛدٮ۪ن لُکنٕے فٲیدٕ، نا؟ بے ایمٲنی کٔشیٖرِ ہِنٛدٮ۪ن لُکن نہٕ کینٛہہ، کٔشیٖرِ ہِنٛز بے ایمٲنی۔ ہاو۔ بِلکُل۔ بوز بایا، بہٕ وَنَے اَکھ کَتھ، ییٚتہِ چھِنہ وَنان کٔشیٖر آزٲدی، آزٲدی۔ مےٚ چھُکھ ژٕ بحیثیتِ اولادٕے، یہِ تہِ چھُم اولادٕے۔ مےٚ وَنتو ژٕ اَکھ کَتھ پاسہِ خۄدا، اگرو بہٕ مٲنِتھ چھُس الیکشن بایکاٹ، میٛٲنۍ زنانہِ کَپٲرۍ زیوٗن تیٚلہِ؟ تیٚلہِ چھُنہٕ، اَتھ چھُ غور کَرُن اَتھ کَتھِ۔ اَتھ کَتھِ چھُ غور کَرُن۔ اگرے أمۍ زیوٗن، زیوٗنُن کیٛازِ؟ ژےٚ ما اوسُے کُن گژھُن؟ اَوٕ ہاو دَپان مولوی، بہٕ نیرے۔ وۄتھ نیر، وۄتھ۔ خان چھُ آز زبردست واز۔ بہٕ نیرے، بہٕ گژھے واز۔ چلو، چلو، ژٕ وَن تہٕ مےٚ، اَپٲری چھُے نیران واز پَرنہِ۔ ہتو اکھ کتھ وَن تہٕ، أمے وُمبرِ بوٗز واز، أمے وُمبرِ بوٗز واز، تَلو کٔمۍ ترٛووُس مال ہوٚتٮ۪ن۔ زنانہِ زیوٗنُس الیکشن، لُکس ژور ہتھ ٲسۍ نٮ۪برٕ کنہِ پرٛاران مالہٕ، ہے، ہے، یے مالن منٛز گٔیاو غٲب۔ لُکھ چھِنو لالچی۔ یے باسیو لال گُلاب مےٚ، کالا گُلاب، وۄتھ تھوٚد نیر ژٕ۔ ژٕ وَن تہٕ مےٚ، وۄتھ نیر ژٕ۔ وۄتھ نیر ژٕ، نیر ژٕ۔ ژٕ وَن تہٕ مےٚ اکھ چیٖز، ییٚتہِ کس مولویَس کوٚر یِمو آز تام عزت؟ تی چھُس نا بہٕ وَنان، مولویَن لیکھٕ، اورٕ دَپن، ہے، مولوی پنجن پٮ۪ٹھ چھُ آسان مولویَن مُتعلِق چلان، ہے، اَدٕ چھُ وَنان غلط۔ MLA یَن ترٛاوان مالہٕ۔ MLA یَن گژھن مالہٕ اَتھ۔ نو، أمِس ترٛٲیِو، یہِ چھُ دیٖنٕچ کَتھ ہیٚچھناوان۔ آ، ییٚتہِ ٲسۍ سٲری ژوٗرٕے۔ ییٚتہِ حظ چھُ ژوٗرٕے یوت، مےٚ چھُ گژھُن، اَسہِ چھُ أکِس جایہِ آز میٖٹِنٛگ۔ وۄتھ لگا نیر، ہاں؟ نیر، نیر۔ اے نار، یَتھ اِنٹرنیٹَس گوٚو بیٚیہِ بنٛد۔ یِمَن چھُ آسان کینٛہہ گژھنَے تہٕ کَران نیٹ بنٛد اَسہِ۔ ہَتو اَسہِ کیٛاہ؟ السلام علیکُم، کیٛاہ ہو گوٚبریا، ٹھیٖک ہو لَگیو؟ وعلیکُم السلام۔ نو، اِنٹرنیٹَے بنٛد چھُ، ژےٚ کٔمۍ چھُے سافٹ وِیَر چینج کوٚرمُت؟ ژٕ نَے اوسُکھ یِتھ کٔنۍ یِوان زانٛہہ۔ ژھٕن سُہ لَگیو بَلاے سٲرسٕے، ہَو چھُے دُنیا فان۔ واز خانَن دِژ آز تِژھ تبلیٖغ، مےٚ ہا ووٚتھ اوشو اوش، مےٚ ما یی ہا خوٗن أچھو کِنۍ۔ ووٚنُن، دوٚپُن، ییٚتہِ چھِ جج، ؤکیٖل، کٕم تام أمیٖر، دوٚپُن، قبرو چھو اَکٲے ڈاے گز زٔمیٖنَس۔ دوٚپُن، یہِ چھُ وَسُن پانَس 2.5 گز زٔمیٖنَس۔ ٲخٕر ووٚنُن، دوٚپُن، تَتہِ جج یی نہٕ بکار، تَتہِ نیٚچوٗ یی نہٕ بکار۔ مےٚ ہا بَنٲو زَنان پنٛچاٹھَس، کیٛاہ ہا بَنے یہِ سرپنٛچو؟ سرپنچ۔ سرپنچ بَنے نو یہِ، مگر دوٚپُن، یہِ تہِ یی نہٕ بکار۔ مےٚ ہاو تَتیو چھُ یہِ کُن پان گوٚبریا۔ ژےٚ چھےٚ اوترٕ یہِ کَتھ وَنٕنۍ پانَس، بوٗزتھا؟ وَنہٕ لَگیو۔ بوز یہِ کُن، دَپان، یہِ چھُ نو، اَسہِ کٔر یہِ غلط، یہِ موج تُج اَسہِ الیکشنَس، یہِ ہاو چھُ گژھان غلط، بوٗزتھا؟ مگر بہٕ وَنے نہ ژےٚ اَکھ کَتھ، ییٚتہِ چھِ کٔشیٖرِ ہِنٛدۍ بے ایمان۔ دَپان، اَکہِ دۄہ اوس انگریزا اَکھ، تہٕ دَپان، سُہ توٚر یور کٔشیٖرِ، ییٚتہِ تُلُن گایِڈ اَکھ سۭتۍ۔ تہٕ دوٚپنَس، مےٚ وَن تہٕ ژٕ، جُمعہ محمد اوس تَمہِ دۄہ، دوٚپنَس، ژٕ وَن تہٕ مےٚ یِم لُکھ کیٛاہ کَران؟ تٔمۍ دوٚپُس، ہے، یِم حظ چھِ واز بوزان، اَتہِ حظ چھُ واز خان واز پَران۔ بِلکُل، بِلکُل۔ دوٚپنَس، اچھا، ٹھیٖک گوٚو۔ 20 وُہٕرۍ بعد آو بیٚیہِ یہِ انگریز کٔشیٖرِ۔ یا یہِ ژوٚل واپس، پَتہٕ آو بیٚیہِ 20 وُہٕرۍ۔ 20 وُہٕرۍ یُتھُے یہِ اور ووت، أمۍ تُل بیٚیہِ گایِڈ سۭتۍ، أمۍ وُچھ بیٚیہِ جُمعہ محمد چھُ۔ أمۍ دوٚپُس، نہ حظ، یِم کیٛاہ کَران؟ دوٚپنَس، یِم حظ واز بوزان، اَتہِ چھُ واز پَران واز خان۔ بِلکُل۔ دوٚپنَس، یِمَن 20 ؤرِیَن آو نہٕ یِمَن کِہیٖنۍ سَمٕجھ۔ 20 ؤری وٲتۍ أمِس پَران، یِمَن آو نہ سَمجھی۔ ووٚن مےٚ یا پَنُن زُو، یہِ ہاو چھُ کٲشِرٮ۪و چھُ گُپن۔ بہٕ وَنے ژےٚ، اگر مولوی یی نا، مولوی یور، کانٛہہ نہ چھُس نہٕ پرٛژھان۔ مےٚ ماجہِ زیُن اوترٕ الیکشن، وٕچھتہٕ مالہٕ کیٛاہ ترٛایہس۔ وٕچھتو۔ یِمن نہٕ MLA یَن عزت۔ بوٗزتھو، MLA یَن چھِ وَنان یِم، دَپان چھِ، ہے، یِم دِن پگاہ خٲطرٕ۔ ہُم ما چھکھ پَیی، ہُمو دِن ٲخرتس خٲطرٕ مولوی۔ مےٚ بوز تُہٕنٛز سارے کَتھٕ، آز چھِو آمٕتۍ صحیح لاینہِ پٮ۪ٹھ۔ بوز، مولوی چھُ ییٚتہِ واز پَران۔ ژےٚ ؤنِتھ نا کَتھ وۄنۍ أمِس، یہِ ہسا یہِ انگریز سٕنٛز۔ وَلہٕ، وَلہٕ گوٚبُر، بیٚہہ، بیٚہہ، بیٚہہ۔ مولوی چھُ واز پَران۔ أسۍ حظ چھِ بوزان تہِ، مگر یَپٲرۍ چھِ بوزان، یَپٲرۍ چھِ ترٛاوان۔ اہن، بِلکُل۔ اگر سُہ أسۍ رَٹو، تیٚلی پَکہو نہٕ أسۍ اَصٕل وَتہِ پٮ۪ٹھ۔ اہن، بِلکُل۔ بہٕ وَنَے اَکھ کَتھ، مےٚ چھُو دۄنوَے گوٚبٕرۍ۔ اگر مےٚ گٔے بٔڑِتھ غلطی، مےٚ تُج زنان الیکشنس۔ ییٚتہِ چھِنہٕ وَنان کٔشیٖرِ ہِنٛدۍ بایکاٹ، بایکاٹ، الیکشن بایکاٹ۔ میٛانہِ ییٚمہِ زنانہِ کَتہِ یُس زیوٗن تیٚلہِ گوٚو نہٕ أسۍ۔ ہے مالا حظ، ہے یورٕ حظ چھِ مولوی یِوان، مےٚ حظ گوٚو پانَس احساس، یورٕ حظ چھِ مولوی یِوان، کانٛہہ نہ حظ چھُکھ نہٕ پرٛژھان۔ میٛانہِ ماجہِ حظ آیہِ اوترٕ تیٖژٕ مالا ترٛایہس۔ ہے مےٚ ژےٚ یہِ راتھ تہِ ووٚنُے، اَتھ کَتھِ ووٚنُے ژےٚ مےٚ راتھ تہِ جواب، لُکھ چھِ لالچی۔ لُکھ چھِ لالچی۔ وٕنکٮ۪ن پیوٚو پایَس بہٕ۔ آز چھو سٲنۍ گُزٲرِش، ییٚلہِ تہِ تُہۍ سون ویٖڈیو وٕچھِو، ویٖڈیو ٲسِو لاسٹَس تام وٕچھان، تاکہِ یُس زَن مقصد چھُ آسان، سُہ چھِ أسۍ لاسٹَس وَنان ویٖڈیوُک۔ بٕتھِ چھِ أسۍ کَران، مطلب، فَن وَن چھِ أسۍ کَران بٕتھِ، مطلب، تُہۍ اٮ۪نجاے کَرناونہٕ موٗجوٗب۔ یَتھ ویٖڈیوَس منٛز وٕچھِو تُہۍ، کِتھ پٲٹھۍ چھِ أسۍ وَتھ راوان، یا کِتھ پٲٹھۍ چھِ أسۍ پانَے، اَکھ نفر چھُ آزٲدی تہِ ژھانٛڈان، اَکھ نفر چھُ مولویَس تہِ سپوٹ کَران، اَکھ نفر چھُ پالٹِشنَس تہِ سپوٹ کَران۔ بِلکُل، بِلکُل۔ یہِ مہ کٔرِو کِہیٖنۍ، أکسٕے رَزِ لٔمِو، تاکہِ أسۍ گژھو کامیاب سٲری۔ بِلکُل۔ بیٚیہِ چھُ اَکھ چیٖز، دِلو منٛز ترٛٲیِو یِم ژوٗرٕ۔ نمبر 2، کُنہِ تہِ جایہِ چھُ وَنان کانٛہہ، ہے، ویٖڈیووَن چھُ اِنشاء اللہ اَصٕل مُدا مقصد۔ مہربٲنی کٔرِتھ چھِ میٛٲنۍ اپیٖل، میٛٲنۍ گُزٲرِش چھو یہِ زِ ویٖڈیو وٕچھِو اٮ۪نٛڈَس تام۔ أسۍ چھِ نصیحت کَران، یہِ چھُ آسان اٮ۪نٛڈَس پٮ۪ٹھ۔ اگر گۄڈَے کَرو اٮ۪نٛڈَس پٮ۪ٹھٕے لاگو نصیحت، یہِ چھُ آسان اَکہِ قٕسمٕچ سیڈ، اِنسانَس چھُ دِلَس یِوان۔ اَوٕ موٗجوٗب چھُ کٔشیٖرِ منٛز چھُ تھوڑا دُکھ، ییٚتہِ چھُ ظُلُم گۄڈٕ پٮ۪ٹھَے۔ أسۍ چھِ اَسناونہٕ موٗجوٗب گۄڈٕنٮ۪تھ اَسناونُک طریٖقہٕ رَٹان، پَتہٕ چھِ اٮ۪نٛڈَس پٮ۪ٹھ أسۍ حقیٖقت اَمِچ وَنان۔ بِلکُل۔ سۄ حقیٖقت وٕچھِو۔ بِلکُل، بِلکُل۔ یہِ چھِ سٲنۍ گُزٲرِش، باقٕے اس لیے چھِ أسۍ وَنان کہِ سون ویٖڈیو وٕچھِو اٮ۪نٛڈَس تامَتھ۔ اَمہِ وَرٲے چھِ شُنٛگلی پورہ اٮ۪نٹرٹینرس چھِ چینل اَکھ، سۄ چینل کٔرِو وِزِٹ، تِہِنٛدۍ ویٖڈیو وٕچھِو، تِہِنٛدۍ ویٖڈیو تہِ چھِ واریاہ مَزٕدار آسان، تِم تہِ چھِ واریاہ زیادٕ اَصٕل ویٖڈیو بَناوان، تِم چھِ واریاہ زیادٕ محنت کَران، تِمَن چھُ وٕنکٮ۪ن یِتھ پٲٹھۍ اَسہِ کوٚروٕ سپوٹ، مہربٲنی کٔرِتھ کٔرِو تٔمِس بٲیِس تہِ سپوٹ، دِیو سُہ تہِ پَکہِ برونٛٹھ۔ شُنٛگلی پورہ اٮ۪نٹرٹینرس۔ باقٕے اللہ حافظ۔